اللہ صلی اللہ علیک وسلم علیک۔ اگ میانیام روزُم ژایہِ ژایہِ یا محمد، بہٕ ژھانڈٕ جایہِ جایہِ۔ اللہ صلی اللہ وسلم علیک۔ نین نیرن گُلن تَے نو بہار، دِمے وۄنۍ چانہِ رایہِ یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک۔ دِلُک گُلشن مےٚ زولُم ہردٕ واوٕ، ژٕ دِکھ نا شُہُل سایہِ یا اللہ صلی اللہ علیک وسلم علیک۔ قرآنس منٛز چھِ چٲنۍ تعریٖف موجود، بہٕ پرٕ آیہِ آیہِ یا محمد۔ اللہ صلی اللہ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ یا سوٗر گوٚو مےٚ لۄکچارس دوٗر، دوٗس مدیٖنس مگر چھُس انتظارس، بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی سلام یا حبیب سلام علیک، صلوات اللہ علیک۔ اگا تھزر چھُے معراجس رٹم نا شیجارس، برس تل سر بہٕ تراوس، بہٕ تہِ گژھٕ۔ یا نبی سلام علیک، یا حبیب سلام۔ اگا از یت سون سالس روزے استقبال، جان و دل حٲضِر بہٕ تھاوس، بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی سلام یا حبیب سلام علیک، صلوات اللہ علیک، صلوات۔ اے خدا کے لاڈلے پیارے رسول، یہ سلام عاجزانہ کر قبول۔ ساس بزنی سلام نیاز یک بار، اکھ علیکم کٔرِو فلن گلزار۔